من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا، يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم: وما بكم من نعمة فمن الله. وقال النبي عليه الصلاة والسلام: نعمتان مغبون فيهما كثير من الناس، الصحة والفراغ. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انصر جيوش المسلمين نصرا عزيزا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم لا تدع لنا ذنبا إلا غفرته، ولا هما إلا فرجته، ولا دينا إلا قضيته، ولا مريضا إلا شفيته، ولا حاجة من حوائج الدنيا والآخرة إلا قضيتها. رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کیٛاہ کرٕ تھر چھم سٲرِسٕے پانس، کٲلۍ نادانس لگہِ پُرسان۔ کیٛاہ کرٕ تھر چھم سٲرِسٕے پانس، کٲلۍ نادانس لگہِ پُرسان۔ استاد کرینم منٛز مٲدانس، کٲلۍ نادانس لگہِ پُرسان۔ استاد کرینم منٛز مٲدانس، کٲلۍ نادانس لگہِ پُرسان۔ غٲفِل پانو برونٛٹھٕے سر، سُلہِ سُلہِ ژھارُن پنُن رہبر۔ غٲفِل پانو برونٛٹھٕے سر، سُلہِ سُلہِ ژھارُن پنُن رہبر۔ سر تراو سجدٕ کر ذاتِ یزدانس، کٲلۍ نادانس لگہِ پُرسان۔ سر تراو سجدٕ کر ذاتِ یزدانس، کٲلۍ نادانس لگہِ پُرسان۔ ہٮ۪س ما روٗدُم ٲسٕم جوٲنی، شیطان روٗدُم پانس سۭتۍ۔ ہٮ۪س ما روٗدُم ٲسٕم جوٲنی، شیطان روٗدُم پانس سۭتۍ۔ لوگُن رہزن پھوٚرُم ایٖمانس، کٲلۍ نادانس لگہِ پُرسان۔ لوگُن رہزن پھوٚرُم ایٖمانس، کٲلۍ نادانس لگہِ پُرسان۔ ابتداہس اندر سٲری تعریف، تحمید، شکر و سپاس، بزرگی برتری کائنات کِس وحدہ لا شریک رب العالمینس سزاوار۔ بیش بہ درود و سلام، درود و عظمت، درود و برکات، سید الاولین والآخرین، امام المتقین والموحدین جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن کُن۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ ہن أسۍ پننہِ فضلہٕ تہٕ کرمہٕ سۭتۍ ان گِنت انعاماتو سۭتۍ نوٲزمٕتۍ۔ بیش بہا نعمژٕ کرِمژ تۄہہِ تہٕ مےٚ عطا رۄبِ کائناتن۔ یِم تہِ نعمژٕ اسہِ نِش موجود چھِ، یِم تہِ نعمژٕ اسہِ کائناتس اندر حٲصِل چھِ، تِمن نعمتن متعلق چھُ رۄبِ کائنات بیان کران، "وما بكم من نعمة فمن الله"۔ یۄس تہِ نعمت تۄہہِ نِش چھِ، یۄس تہِ نعمت تۄہہِ حٲصِل چھو، سۄ نعمت چھو تۄہہِ از طرفِ حضرت اللہ جل شانہ جل ذکرہ۔ یعنی سۄ نعمت چھو تۄہہِ رۄبِ کائناتن عطا کٔرمٕژ۔ سۄ چھو نہٕ تۄہہِ پنٕنۍ تگن گٔری، سُہ چھو نہٕ تۄہہِ پنُن کمال، بلکہ عطا کرن وول چھُو پروردگار۔ وۄنۍ نعمژٕ کۭژاہ چھِ تۄہہِ تہٕ مےٚ عطا کرِمژ رۄبِ کائناتن؟ یہِ چھُ ہر کٲنٛسہِ فردس خٲطرٕ چیلنج۔ یہِ چھُ ہر کٲنٛسہِ انسانس خٲطرٕ چیلنج کران رۄبِ کائنات کہ وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ اکھ انسان کرِ ہا بعضے شکوہ، مگر شکوہ تہٕ شکایتس خٲطرٕ چھنہٕ گنجٲیشٕے تھٲومٕژ پروردگارن، کیازِ کہ نعمژٕ چھِ تیٖژاہ، انعامات چھِ تیٖتیاہ، ییٖژاہ نہٕ أکِس انسانس حدِ نگاہ چھِ، ییٖژاہ نہٕ أکِس انسانس استطاعت چھِ کہ تِمن ہُنٛد شُمار کیٛاہ ہیٚکہِ کٔرِتھ اکھ انسان۔ رۄبن دیُت چیلنج، وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔ اگر تُہۍ میانٮ۪ن نعمژن لٲگِو شُمار کرُن، تُہۍ ہیٚکِو نہٕ تِمن نعمژن شُمار کٔرِتھ یِم تۄہہِ عطا چھو کَرِمَژ ذاتِ ذوالجلال حضرت اللہ، کیازِ اتہِ چھِ بیش بہا نعمتہٕ۔ انسانس چھنہٕ تیٖژاہ استطاعت، انسانس چھنہٕ تیٖژاہ قوت کہ انسان کیٛاہ ہیٚکہِ تِم انعامات شُمار کٔرِتھ یِم انعامات عطا چھِ کٔرمٕتۍ پروردگارن۔ اگر انسان پننِس وجوٗدس کُن نظر تراوِ، اتہِ چھِ بیش بہا انعامات، اتہِ چھِ لاتعداد انعامات۔ تِم کم نعمژٕ چھِ؟ اگر أسۍ معموٗلی زٮ۪و نِمو، زبان، یۄس تۄہہِ تہٕ مےٚ چھِ عطا کٔرمٕژ پروردگارن، اتھ زبٲنہِ متعلق اگر أسۍ غور و فکر کرو، امِچ قدر زانن تِم یِمن نہٕ زبان، یِم نہٕ کتھ ہٮ۪کان کٔرِتھ، یِم نہٕ کلام ہٮ۪کان کٔرِتھ، مگر ژےٚ تہٕ مےٚ چھُ اللہ تعالیٰ ہن یہِ قوت کٔرمٕژ عطا کہ ژٕ تہٕ بہٕ چھِ ہٮ۪کان کلام کٔرِتھ، ژٕ تہٕ بہٕ چھِ کلام کران۔ بیٛاکھ کٲم تھٲومٕژ پروردگارن زبٲنۍ، سُہ گوٚو یہِ کہ اتھ چھِ ٹیسٹ وٕچھنٕکۍ آثار، ٹیسٹ بڈز تھٲومٕتۍ اللہ تعالیٰ ہن زبٲنہِ اندر، کہ یہِ زبان چھِ تۄہہِ تہٕ مےٚ دِوان ہٲوِتھ کُس چیٖز چھُ ٹیوٚٹھ، کُس چیٖز چھُ موٚدُر، کتھ چیٖزس چھُ مزٕ، کُس چیٖز چھُ ژوٚک۔ یِم ٹیسٹ بڈز کۭتیاہ چھِ اللہ تعالیٰ ہن تھٲومٕتۍ، یِم ٹیسٹ بڈز کۭتیاہ چھِ رب العالمیٖنن تھٲومٕتۍ۔ یِم ٹیسٹ بڈز یِم زبٲنہِ اندر چھِ، یِہُنٛد تعداد کیٛاہ چھُ؟ یہِ چھا اکھ تہٕ زٕ؟ یِم چھا 10؟ یِم چھا 15؟ یہِ چھا 1000؟ یہِ چھا 2000؟ ساینس ونان وٕنکیٚس، دپان زبٲنہِ اندر چھِ اللہ تعالیٰ ہن ٹیسٹ بڈز تھٲومٕتۍ، تِم چھِن تھٲومٕتۍ 32,000۔ کۭتیاہ؟ 32,000 پروردگارن۔ وۄنۍ کٕمن انعاماتن بنو أسۍ انکار کرن وٲلۍ؟ وۄنۍ کتہِ کرو أسۍ شکوہ؟ کتہِ کرو شکایت؟ ہر وقتہٕ گژھِ انسان آسن پرن وول، الحمد للہ، الحمد للہ بنعمتہ تتم الصالحات۔ ہر وقتہٕ گژھِ انسان آسُن پرن وول، شکر گزار گژھِ بندٕ بنُن در دربارِ حضرت اللہ۔ یہِ شکر گزٲری ٲس تگان کرٕنۍ اسلافن، یہِ شکر گزٲری ٲس تگان کرٕنۍ سلفن۔ سلف ٲسۍ انعاماتن ہُنٛد شکر کران بجا در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ یِمن سلفن اندر سون ثبوت اکھ، ییٚمہِ تحریٖکُک ثبوت مولانا مبارکی رحمت اللہ علیہ۔ تِم کرن اعلان، دپان، باغو بہارو نغمہٕ خاں بلبل تہٕ خنداں گُل، فصلِ بہارو نگہتِ گلہائے رنگین چون۔ امہِ پتہٕ عرشہِ وٲلِس دِوان ناد۔ دپان چھِس، ہا عرشہِ والا، ہا چرخِ بری، فرشِ زمین چون، برجِ زحل چون، درِ یمین، درِ ثمین چون۔ مگر اعتراف کمیُک؟ کیٛاہ چھُم مےٚ پنُن تہِ بہٕ اَنَے تحفہٕ بدرگاہ۔ اَتہِ نَے چھُ یی نہٕ پنُن کینٛہہ۔ بہٕ کرٕ ہا یتھ پٮ۪ٹھ فخر، بہٕ چھُس ڈٮ۪کہٕ جُکاوان چانہِ دربار، مگر یہِ ڈٮ۪کہٕ تہِ چھُتھم کوٚرمُت ژےٚ عطا۔ بہٕ کرٕ ہا پننہِ جایہِ فخر و غروٗر، بہٕ کرٕ ہا پننہِ جایہِ یہِ اطمینان حٲصِل کہِ بہٕ چھُس چانہِ دربار اَتھٕ تُلان، مگر یِم اَتھٕ تہِ چھِتھم ژےٚ کٔرمٕتۍ عطا۔ بہٕ کرٕ ہا پننہِ جایہِ یہِ تکبر، یہِ غروٗر، کہ ہے بہٕ چھُس پنُن ڈیکہٕ جُکاوان چانہِ دربار یتھ زٔمیٖنس پٮ۪ٹھ، مگر یہِ زٔمیٖن تہِ چھُتھم کوٚرمُت ژےٚ عطا۔ وۄنۍ ونہٕ ہا زبٲنہِ سۭتۍ چھُس اللہ تعالیٰ سُنٛد ذِکر کران، وۄنۍ ونہٕ ہا اے رۄبا، بہٕ چھُسے زبٲنہِ سۭتۍ چون ذِکر و اذکار پران، چون ذِکر کران، مگر یہِ زبان تہِ چھِتھم کٔرمٕژ ژےٚ عطا۔ مولوی صٲب ونان یی، دپان کیٛاہ چھُم مےٚ پنُن تہِ بہٕ اَنَے تحفہٕ بدرگاہ، کعبہ حرم چون، سجدٕ گاہ چون، خاکہِ جبیٖن چون۔ کعبہ حرم چون، سجدٕ گاہ چون، خاکہِ جبیٖن چون۔ مگر وۄنۍ چھُ زارٕ پار، وۄنۍ چھُ دُعا، ژھیوراوِ شبنم قطرہ قطرہ سوزِ جگر کیٛاہ۔ کس کیُتھ چھُ سُہ دریایہِ رحمت آبِ معیٖن چون۔ کس کیُتھ چھُ سُہ دریایہِ رحمت آبِ معیٖن چون۔ سلف ٲسۍ اعتراف کرن وٲلۍ بنان در دربارِ حضرت اللہ۔ انعاماتن ہُنٛد اعتراف کہ رۄبا، ژےٚ چھتھ پٔزی پٲٹھۍ اَسہِ انعام کٔرمٕتۍ عطا، ژےٚ چھتھ پٔزی پٲٹھۍ اَسہِ نعمژٕ کٔرمٕژ بے تحاشا عطا۔ ہر وِزِ گژھِ بنُن شُکر کرن وول، ہر وِزِ گژھِ بنُن رب العالمین سٕنٛدِ دربار حمد پرن وول، کیازِ اللہ تعالیٰ ہن چھِ بیش بہا نعمژٕ عطا کٔرمٕژ۔ تمہِ پتہٕ گژھِ یِمن نعمژن پٮ۪ٹھ غور و تدبر تہِ کرُن۔ تمہِ پتہٕ گژھِ ہنا یِمن پٮ۪ٹھ غور و فکر تہِ کرُن کہ اَسہِ کۭژاہ نعمژٕ کٔرمٕژ اللہ تعالیٰ ہن عطا، اَسہِ کۄس کۄس نعمت کٔرمٕژ رۄبِ کائناتن عطا۔ کتاب چھِ کتاب الشکر لیچھمٕژ ابن ابی الدنیا رحمہ اللہ۔ یِمو چھِ کتاب لیچھمٕژ۔ یِمو کتابہِ اندر کوٚرمُت نقل اکھ، قول اکھ، وہب بن منبہ رحمۃ اللہ علیہ ہُنٛد۔ تِم فرماوان، رؤوس النعم ثلاث، نعمژن یِم کلہٕ چھِ، یِم ساروی کھۄتہٕ بجہِ نعمژٕ چھِ، تِم نعمژٕ چھو ترٛےٚ نعمژٕ۔ کٔژ حض؟ ترٛےٚ نعمژٕ چھو ساروی کھۄتہٕ بجہِ نعمژٕ۔ یِم سلف ٲسۍ نعمژٕ جمع کران، تمہِ پتہٕ ٲسۍ وٕچھان ساروی کھۄتہٕ بٔڑ نعمت کۄس چھِ، یِمو انعاماتو اندر کٕم چھِ ساروی کھۄتہٕ بجہِ نعمژٕ۔ وہب بن منبہ رحمۃ اللہ علیہ فرماوان، ساروی کھۄتہٕ بجہِ نعمژٕ یِم مےٚ باسے، تِم باسے مےٚ ترٛےٚ نعمژٕ۔ کٔژ؟ ترٛےٚ نعمژٕ۔ تُہۍ روٗزِو ہوشیار۔ گۄڈٕنِچی نعمت، فاولها نعمة الاسلام۔ ساروی کھۄتہٕ بٔڑ نعمت یۄس چھِ کائناتس اندر، یِم تہِ انعام تہٕ یِم تہِ نعمژٕ رۄبِ کائناتن چھِ عطا کٔرمٕژ، تِمو نعمژو اندر چھِ ساروی کھۄتہٕ بٔڑ نعمت، سُہ گوٚو اسلام۔ سُہ چھُ اسلام، یُس ژےٚ تہٕ مےٚ چھُ عطا کوٚرمُت پروردگار۔ ژٕ تہٕ بہٕ کران شکوہ، ژٕ تہٕ بہٕ کران شکایت، مگر اسہِ چھُنہٕ پننہِ جایہِ احساسٕے کہ اسہِ ما چھِ اللہ تعالیٰ ہن ساروی کھۄتہٕ بٔڑ نعمت کٔرمٕژ عطا، کہ اسہِ ما چھُ رب العالمین بنیومُت ساروی کھۄتہٕ عظیٖم نعمت عطا کرن وول، کہ اسہِ ما رب العالمینن ساروی کھۄتہٕ بوٚڑ احسان کوٚرمُت۔ اسہِ چھُ اللہ تعالیٰ ہن اسلامٕچ نعمت کٔرمٕژ عطا۔ تتہِ اوس یِوان وننہٕ ابو جہلس ابو الحکم تہِ۔ بوٗزمُت چھا تاریخس اندر؟ یہِ اوس حکیٖمن ہُنٛد مول اوس یِوان أمِس وننہٕ۔ أمِس ٲس حکمت، أمِس ٲس دانٲیی تہِ، یہِ اوس تدبر کرن وول تہِ، مگر آس نہٕ اسلام سمجھ، میلیوس نہٕ توفیق، دِژٕس نہٕ یہِ اللہ تعالیٰ ہن یہِ عظیٖم نعمت۔ ژٕ تہٕ بہٕ چُنۍ پروردگارن یوٗتاہ بوٚڑ کائنات، ییٖژاہ بٔڑ زٔمیٖن، ییٖتیٛاہ انسان پروردگارن پٲدٕ کٔرمٕتۍ، مگر یِمو انسانو اندر کینٛہہ منتخب کٔرمٕتۍ اللہ تعالیٰ ہن اسلام خٲطرٕ، یِمن اسلامٕچ نعمت چھُ عطا کران ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ تِمن منتخب، تِمن کینٛژن گِنے چُنے انسانن اندر، خوش بختن اندر چھِ ژٕ تہٕ بہٕ تہِ۔ اسہِ چھُ کوٚرمُت اسلام عطا پروردگارن۔ اور أتھۍ اسلامس اندر چھُ عزت تھوٚومُت پروردگارن، یہِ تھٲیزیو یاد۔ اسلام نٮ۪بر درٛاو انسان، یہِ چھُ ذلیل گژھان۔ اسلام نٮ۪بر کٔر کٲنٛسہِ عزت تلاش بیٚیہِ کُنہِ وتہِ اندر، تٔمِس چھُ ذلیل تہٕ خوار کران پروردگار، یِتھ پٲٹھۍ وٕنکیٚس چھُ مسلمانو کوٚرمُت۔ امیر المومنین عمر بن خطاب رضی اللہ تعالیٰ عنہ، تِم کرن بیان، فرماوان، "نحن قوم اعزنا اللہ بالاسلام"، أسۍ چھِ سُہ قوم یتھ قومس عزت بخش اللہ تعالیٰ ہن اسلام کہِ ذریعہ۔ گوٚو، مسلمانن چھُ عزت بخشمُت اللہ تعالیٰ ہن اسلام کہِ ذریعہ۔ یہِ کمہِ ساتہٕ آو وننہٕ؟ یہِ آو تمہِ ساتہٕ وننہٕ ییٚلہِ امیر المومنین عمر رضی اللہ تعالیٰ عنہ اوس، یُس 22 لچھن مربع میلن پٮ۪ٹھ اوس حکومت کران۔ کٔژن؟ 22 لچھن مربع میلن پٮ۪ٹھ حکومت کرن وول۔ أمِس چھِ پیوند لٲگِتھ لباسس، أمِس چھِ جُبس ٹیبہٕ دِتھ، أمِس چھِ جُبس پیوند لٲگِتھ۔ أمِس چھُ یِوان وننہٕ، ہتہٕ حض تُہۍ ہے امیر المومنین چھِو، تُہۍ ہے چھِو زِٹھۍ، تُہۍ ہے چھِو وزیر اعظم، تُہۍ ہے چھِو 22 لچھن مربع میلن حکومت کران۔ تُہُنٛد لباس گژھِ آسُن رُت، تُہُنٛد لباس گژھِ آسُن صحیح، تُہنٛدِس لباسس اندر گٔژھ آسٕنۍ چمک۔ مگر کوٚرُکھ بیان عمر رضی اللہ تعالیٰ عنہ، فرماکھ، اے میانیو یارو، تۄہہِ چھُوا باسان یتھ لباسس اندر چھُ عزت؟ تۄہہِ چھُوا باسان یتھ لباسس اندر چھُ اللہ تعالیٰ ہن وقار تھوٚومُت؟ تۄہہِ چھُوا باسان یتھ لباسس اندر چھُ اللہ تعالیٰ ہن ہاینس تہٕ ریسپیکٹ تھوٚومُت؟ نہ۔ دوٚپنکھ، "نحن قوم اعزنا اللہ"، أسۍ ٲسۍ ذلیل قوم، اَسہِ اوس نہٕ کانٛہہ وقعت کائناتس اندر۔ اَسہِ بخش اللہ تعالیٰ ہن عزت، ییٚلہِ اَسہِ اسلام کوٚر قبول۔ اسلام کہِ ذریعہ کوٚر اَسہِ اللہ تعالیٰ ہن عزت عطا۔ مگر وۄنۍ تھٲیزیو یاد، مسلمان تھاون یاد یہِ اعلان قیامت کِس صبحس تام، "فمہما ابتغینا العزة بغیر الاسلام اذلنا اللہ"۔ یُس اسلام ورٲے بیٚیہِ کُنہِ وتہِ اندر کرِ وۄنۍ عزت تلاش، تٔمِس چھُ ذلیل تہٕ خوار کران پروردگار، تٔمِس چھُ رسوا کران پروردگار۔ یُس اسلام ورٲے بیٚیہِ کُنہِ وتہِ اندر کرِ عزت تلاش۔ وٕنکیٚس چھِ مسلمان یورپین کلچرس اندر کران عزت تلاش، مغربی تہذیبس اندر کران عزت تلاش، اور ذلت تہٕ رسوٲیی وٕچھِو تُہۍ، ذلت تہٕ رسوٲیی، أمۍ چھُ تِہُنٛد مقدر لوٚبمُت۔ ذلت تہٕ رسوٲیی چھُ وٕنکیٚس نال وولمُت مسلمانن۔ کیازِ؟ کیازِ کہِ اسلام ورٲے چھُ بیٚیہِ کُنہِ مذہبس اندر یِوان عزت تلاش کرنہٕ۔ اسلام ورٲے چھُ مغربی تہذیبس اندر یِوان عزت تلاش کرنہٕ، یورپین کلچرس اندر یِوان عزت تلاش کرنہٕ۔ ییٚتہِ چھُ ونان مول، دپان چھُ، میٲنۍ بچہِ، یِمن کیٛاہ وَنہِ اسلٲمی لباسس سۭتۍ؟ یِمن کیٛاہ وَنہِ اسلٲمی کلچرس سۭتۍ؟ وَلہٕ یِمن دِمہٕ بہٕ سُہ لباس یُس یورپین کلچر چھُ، یِم پکناوکھ بہٕ مغربی تہذیبس پٮ۪ٹھ۔ اور تمہِ پتہٕ یُس نتیجہٕ چھُ نیران تِمن اولادن ہُنٛد، سُہ نتیجہٕ چھُ آسان زہریلا نتیجہٕ۔ سُہ نتیجہٕ چھُ یُتھ نتیجہٕ آسان، نہ چھُ أمِس مٲلِس پتہٕ اتھٕ پِلان آسمانس، نہ چھِ زنٛگہٕ پِلان زٔمیٖنس۔ مگر خیال تھٲیزیو مسلمانو، مےٚ کٔرۍ اوترٕ یِم چیٖز تذکر بڈشاہ نگرس اندر تہِ، یُس ہمسایہِ چھُ ییٚتنس، تتہِ تہِ اوس مےٚ پروگرام۔ مگر بہٕ چھُس زانان وٕنکیٚس قومٕچ ضروٗرت یہِ، بہٕ چھُس زانان وٕنکیٚنس قومٕچ ضروٗرت یہِ کہِ قوم چھُ ہُشیار کرُن، قوم چھُ بیدار کرُن۔ تۄہہِ چھُو جایہِ جایہِ شیطٲنی دُکان ترٲوِتھ، تۄہہِ چھُو جایہِ جایہِ تھٲمٕتۍ زِٹھیو شیطٲنی وتہٕ یلہٕ، تۄہہِ چھُو جایہِ جایہِ آلو یِوان کڑنہٕ بُرٲیی کُن، بدکٲری کُن، بے حیٲیی کُن، شیطٲنی رختس کُن۔ پنٕنۍ نوجوان بچٲیہُکھ، پنٕنۍ بچہِ بچٲیہُکھ، پنٕنۍ ذُریت بچٲیہُن، پنٕنۍ اولاد بچٲیِو، پننٮ۪ن اولادن کٔرِو حفاظت، کیازِ کہِ بیان کوٚروٕ محمد رسول اللہ صلی اللہ علیہ وسلم، فرمایو، "کلکم راع و کلکم مسئول عن رعیتہ"، ہر کانٛہہ چھُ ذمہ دار اور ہر کٲنٛسہِ یِیہِ تہنٛزِ ذمہ دٲری متعلق سوال کرنہٕ محشر کِس میدانس اندر۔ ہاں، ہر کوئی ذمہ دار ہے۔ کُس چھُنہٕ ذمہ دار؟ ذمہ دار آو کرنہٕ، والرجل راع، ذمہ دار آو ٹھہراونہٕ اکھ مرد تہِ پننہِ اہل و عیالُک۔ یہِ چھُ ذمہ دار پننہِ عیالُک۔ أمِس یِیہِ یتھ عیالس متعلق پرٛژھ گٲر کرنہٕ محشر کِس میدانس اندر۔ أمِس کرِ سوال محشر کِس میدانس اندر، پروردگار، کوٗتاہ انصاف کرن وول بنیوکھ پننِس عیالس سۭتۍ؟ کوٗتاہ انصاف کرن وول بنیوکھ پننِس ذُریتس سۭتۍ؟ انصاف چھُنہٕ یُتُے یوت کینٛہہ ژٕ دِکھ کھٮ۪ن چٮ۪ن پننٮ۪ن اولادن۔ انصاف چھُنہٕ یُتُے یوت کینٛہہ ژٕ دِکھ رُت لباس پننٮ۪ن اولادن۔ ہاں، یہِ چھُ حق، مگر ساروٕے کھۄتہٕ بوٚڑ انصاف چھُے، سُہ چھُ یہِ کہِ ژٕ دِکھ دیٖنی تربیت پننٮ۪ن اولادن، یۄس دیٖنی تربیت امہِ بہرا روی نِش بچایہِ وٕنکیٚس یِمن نوجوانن، یِمن کورٮ۪ن، یِمن لڑکن بہرہ روی، یہِ مغربی تہذیب، یہِ تباہی تہٕ بربادی، یہِ ژۄپٲرۍ بے حیٲیی تہٕ بے شرمی ہٕنٛدۍ اَڈٕ یِوان گرم کرنہٕ، مگر ٹس سے مس چھِنہٕ گژھان کٕہٕنۍ تہِ۔ کانٛہہ ایکشن چھُنہٕ یِوان نِنہٕ۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ یِوان ژےٚ پٮ۪ٹھ مائنڈ وار، یہِ چھِ غزوہ فکری یِوان چلاونہٕ۔ ہُتھ پٲٹھۍ ہیٚچِکھ نہٕ حکوٗمت کٔرِتھ ژےٚ تہٕ مےٚ پٮ۪ٹھ۔ دوٚپُکھ، یِم چھِ، اذان چھِ گژھان، یِم چھِ مسجدن اندر گژھان جمع، درسگاہ چھِ مسجدن اندر چلان، یِم چھِ گژھان اور دینی تعلیٖم حٲصِل کرنہٕ۔ وۄنۍ کِتھ پٲٹھۍ کرو أسۍ یِمن پٮ۪ٹھ حکوٗمت؟ یہِ کوٚر مغربن، یہِ چھِ مغربٕچ چال۔ یِمو کوٚر غزوہ فکری اختیار۔ یِمو دوٚپ، أسۍ کِتھ پٲٹھۍ کرو پوٗرٕ ورلڈس پٮ۪ٹھ حکوٗمت؟ وٕنکیٚس چھُ مغرب کران پوٗرٕ ورلڈس پٮ۪ٹھ حکوٗمت۔ پوٗرٕ ورلڈ کٮ۪ن فردس اہنٛدِس دٮ۪ماغس پٮ۪ٹھ، ہر کٲنٛسہِ ہٕنٛدِس دٮ۪ماغس پٮ۪ٹھ چھُ حکوٗمت وٕنکیٚس کران مغرب۔ یورپ، چون دٮ۪ماغ، امیُک کنٹرول چھُ یورپس اتھِ۔ ژےٚ چھُے ہاوان، دپان چھُے، ژٕ روزکھا وٕنہِ تہِ 1400 ؤری پتھ؟ ژٕ روزکھا وٕنہِ تہِ 1450 ؤری پتھ؟ وٕنکیٚس وٕچھ ژٕ معاشرٕ کتہِ چھُ، وٕنکیٚس وٕچھ ژٕ زمانس سۭتۍ پکھ ژٕ، زمانس سۭتۍ پکھ ژٕ شانہٕ بشانہٕ۔ اور تمہِ پتہٕ ووٚن ہے مردو زن، یِم پٔکِن شانہٕ بشانہٕ، یتھ منع کریو اسلامن، یُس حرام دِژاو قرار محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ اختلاط، اختلاطس پٮ۪ٹھ ٲس لعنت، ییٚتنس مرد و زنہِ جمع گژھن۔ مگر ژےٚ ووٚنُے یورپن، دوٚپنے نہ، زٔنۍ کیازِ نیرِ نہٕ گرِ؟ اور زٔنۍ تہِ بیکلے، لڑکی تہِ بیکلے۔ أمِس ونیو اسلامن، ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔ أمِس ونیو رسول رحمت صلی اللہ علیہ وسلم ہو، فرمایس، چون بہترین ٹھکانہٕ چھُ، سُہ چھُ گرٕ۔ مگر یہِ کٔر گرِ نٮ۪بر مغربن۔ دوٚپنس، ژٕ کیازِ بیٚہکھ أنٛدرٕ کنہِ؟ ژٕ کیازِ ہٮ۪ککھ نہٕ کٲم کٔرِتھ تِتھ پٲٹھۍ، یِتھ پٲٹھۍ مرد چھِ کٲم کران؟ اور تمہِ پتہٕ یُس نتیٖجہٕ چھُ، سُہ چھُو تُہۍ وٕچھان، سُہ نتیٖجہٕ کیٛاہ چھُ؟ سُہ چھُو تُہۍ وٕچھان، سکینڈلن پٮ۪ٹھ سکینڈل چھِ نیران۔ وجہ کیٛاہ چھُ؟ وجہ چھِ اسلامٕچ تعلیٖم و تربیت چھِ ترٛٲومٕژ۔ وجہ چھِ دینی تربیت چھِ ترٛٲومٕژ۔ وجہ چھُ مٲلِس چھُ پنُن سبق مشرب گوٚمُت۔ وجہ چھُ ماجہِ چھُ پنُن سبق مشرب گوٚمُت۔ وجہ چھُ کورِ چھُ پنُن سبق مشرب گوٚمُت۔ وجہ چھُ نیٚچوِس چھُ پنُن سبق مشرب گوٚمُت۔ سُہ سبق کیٛاہ اوس؟ ان الدین عند اللہ الاسلام۔ سُہ سبق کیٛاہ اوس؟ یا ایھا الذین آمنوا ادخلوا فی السلم کافۃ۔ یہِ مہ تھاو اکھ زنٛگ ہُکُن، بیٛاکھ زنٛگ یُکُن۔ منافقن ہٕنٛدۍ پٲٹھۍ مہ بیٚہہ کنارس پٮ۪ٹھ۔ منافق ٲسۍ کنارس پٮ۪ٹھ بیٚہوان۔ یُتھُے تِمن باسان اوس فٲیدٕ چھُ اسلامس اندر، تِم ٲسۍ اسلامس منٛز وۄٹھ ژھٕنان۔ یُتھُے تِمن باسان اوس فٲیدٕ چھُ کفرس منٛز، تِم ٲسۍ کفرس اندر وۄٹھ ژھٕنان۔ یُتھ رویہ گژھِ نہٕ أزکِس مسلمانس آسُن کینٛہہ۔ مگر وٕنکیٚس چھُ اکثرن ہُنٛد رویہ یِہوٚے یِوان نظرِ کہِ تِمن ییٚتنس باسان چھُ فٲیدٕ، تِم چھِ تُکنُے وۄٹھ ژھٕنان۔ تِمن ییٚتنس فٲیدٕ چھُ آسان، تِم چھِ تُکنُے گژھان۔ یُتھ گژھِ نہٕ مسلمان آسُن۔ کلکم راع و کلکم مسئول عن رعیتہ۔ ہر کٲنٛسہِ یی پننہِ ذمہ دٲری متعلق سوال کرنہٕ۔ ذمہ دٲری چھےٚ یہِ، پننٮ۪ن بچن کر تربیت، پنٕنۍ بچہِ بچاوُکھ۔ وٕنکیٚس چھِ تبٲہی ہٕنٛدِس دلدلس اندر بچہِ۔ وٕنکیٚس چھِ نوجوان، یِم نوجوان ڈرگسٕکۍ شکار چھِ گٔمٕتۍ، یِم نوجوان نشہٕ آور چیٖزن ہٕنٛدۍ شکار چھِ گٔمٕتۍ۔ مےٚ ووٚن اوترٕ تہِ یہِ کتھ، بہٕ چھُس بیٚیہِ دۄہراوان یہِ کتھ، یوٚتام نہٕ بچن دینی تربیت دِیو، یوٚتام نہٕ بچہِ اسلامس کُن أنِو، توٚتام ہیٚکن نہٕ یِم ڈرگس نِش بٔچِتھ کینٛہہ۔ وٕنکیٚس چھُ یورپ، وٕنکیٚس چھُ مغرب، وٕنکیٚس چھُ غٲر دپان یِم گٔژھۍ أتھۍ ڈرگسس اندر شکار گژھٕنۍ، یِم گٔژھۍ نشس اندر گژھٕنۍ مبتلا، یِمن گوٚژھ پنُن دیٖن مشرف گژھُن۔ کمہِ ذٔریعہٕ؟ اور چال کیٛاہ چلاوو؟ ڈرگس، نشہٕ آور چیٖز، انجیکشن، ٹیبلٹ۔ یِم کمہِ سۭتۍ بچن؟ یِم بچن اسلام سۭتۍ۔ اسلامن کریو بیان، کل مسکر حرام، ہر کانٛہہ نشہٕ آور چیٖز چھُ حرام، ہر کانٛہہ نشہٕ آور چیٖز چھُ حرام۔ نشہٕ چھُے ہر کُنہِ بُرٲیی ہٕنٛز موج۔ تتہِ آو شرابس متعلق کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، شراب چھُ ہر کُنہِ بُرٲیی ہٕنٛز موج۔ ہاے افسوس، کُس ونہِ مسلمانن؟ ییٚتہِ یُتھُے 1996 منٛز امریکہس اندر سروے آو کرنہٕ، دۄہس چھِ امریکہس اندر بدکٲری ہٕنٛدۍ کیس یِوان 2713۔ 2713 یِوان کیس۔ یُتھُے یِمو سروے کوٚر، دوٚپُکھ، سبب کیٛاہ چھُ؟ سبب یُتھُے درٛاو، بدکٲری ہٕنٛدۍ کیس کیٛازِ ٲسۍ زیادٕ یِوان؟ تَتہِ اوس نشہٕ عام، تَتہِ اوس شراب عام، تَتہِ اوس چرس عام، تَتہِ اوس ڈرگس عام، ییٚمہِ کہِ وجہ سۭتۍ ہر کانٛہہ فرد اوس بدکٲری ہُنٛد شکار گژھان۔ وٕنکیٚس چھُے ژےٚ معاشرس اندر یِمے چیٖز یِوان دِنہٕ۔ وٕنکیٚس چھُ ژےٚ معاشرٕ یِوان تبدیٖل کرنہٕ۔ أکِس نوجوان سُنٛد مایِنٛڈ چھُ یِوان تبدیٖل کرنہٕ۔ أکِس نوجوان سُنٛد دٮ۪ماغ چھُ یِوان چینج کرنہٕ۔ دَپان چھِ، ژٕ کر ڈرٛگٕس، کر پنٕنۍ زندگی تباہ، کر پنٕنۍ زندگی تباہ تہٕ برباد۔ مگر ذمہ دٲری چھو تۄہہِ مُسلمانو، ذمہ دٲری چھِ مالٮ۪ن ماجٮ۪ن، یِمن چھِ اللہ تعالیٰ ہن ذمہ دٲری کٔرمٕژ عٲیِد پننٮ۪ن بچن ہٕنٛز۔ اگر نہٕ امانت دٲری کٔرِو اتھ اندر، امانت دٲری چھو یِہوٚے، یِمن دِیِو دیٖنی تعلُم، دیٖنی تعلیٖم، دیٖنی تربیت۔ وۄنۍ اگر نہٕ دِیِو، تیٚلہِ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "ما من عبد یسترعیہ اللہ رعیۃ یموت یوم یموت وہو غاش لرعیتہ۔" یُس شخص موٗد یتھ حالتس اندر، تٔمِس ٲس کانٛہہ ذمہ دٲری عٲیِد کٔرمٕژ پروردگارن، مگر تٔمۍ کوٚر نہٕ تتھ ذمہ دٲری سۭتۍ انصاف۔ مول چھُ ذمہ دار، موج چھِ ذمہ دار پننٮ۪ن بچن متعلق۔ اگر نہٕ بچن دیٖنی تربیت دِژن، اگر نہٕ انصاف کوٚرُن، اگر نہٕ مسجد ہٕنٛز وتھ ہٲوٕن، اگر نہٕ اسلامٕچ وتھ ہٲوٕن، اگر نہٕ تقوہٕچ وتھ ہٲوٕن، تیٚلہِ چھُ کران بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر أتھۍ حالتس اندر موٗدُکھ، الا حرم اللہ علیہ الجنہ، جنت چھُ أمِس پٮ۪ٹھ حرام کران پروردگار۔ کیٛاہ جواب دِمو ژٕ تہٕ بہٕ پروردگارس؟ کیٛاہ جواب دِمو رب العالمینس؟ کیٛاہ جواب دِیہِ أزیُک نوجوان؟ ہاے افسوس، یہِ نوجوان سُدرِ ہا کمہِ سۭتۍ؟ یہِ نوجوان سُدرِ ہا دیٖنہٕ سۭتۍ، قرآنہٕ سۭتۍ۔ أمۍ قرآنن نرمٲے تِم کم؟ ییٚتہِ ؤرین وادن آسہٕ لڑایہِ روزان۔ ییٚتہِ مکس اندر ٲس تیٖژاہ بے راہ روی، ییٚتہِ زِندَے کورٮ۪ن ٲسۍ یِوان دفن کرنہٕ، ییٚتہِ زِندَے کورِ آسہٕ یِوان دفن کرنہٕ، ییٚتہِ قتل و غارت اوس عام۔ مگر ییٚلہِ مبعوث کٔرۍ کائناتس اندر محمد رسول اللہ صلی اللہ علیہ وسلم پروردگارن، یہِ سٲرٕے بے راہ روی گٔے ختم، یِم سارے بُرٲیی گٔے ختم۔ یتھ مولوی انورن ووٚن، دوٚپُن، کوٚر مولاہن اسہِ پٮ۪ٹھ سٮ۪ٹھاہ انعام و احسان مومنا، رہبر دیُتُن خیر الورا، یُس فخر انسان مومنا۔ بیٚیہِ پیٚیہِ بر زمیٖن تٔمۍ سٕنٛدِ قدم، تِم سنگ و آتش گٔے عدم۔ نٔنۍ درٛاے توحیٖدٕچ علم، ژٔج گٹہٕ زٕ جہان مومنا۔ سُہ معاشرٕ اوس یوٗتاہ تبٲہی ہٕنٛدِس دہانس تام ووتمُت۔ تتھ معاشرس اندر اگر أکۍ سُنٛد جانور بیٚیہِ سٕنٛدِس جانورس برونٛٹھ ترٛیش چیٚیہِ ہا، ہتہٕ بدٮ۪ن ؤرین ٲس روزان لڑٲے، ہتہٕ بدِ قتل ٲسۍ گژھان۔ اگر کٲنٛسہِ ہُنٛد جانور کٲنٛسہِ ہٕنٛدِس جانورس برونٛٹھ گژھِ ہا۔ یتھ مولوی صٲبن تہِ ووٚن، دوٚپُن، کہیں تھا گھوڑا بڑھانے پہ جھگڑا، کہیں تھا پانی پلانے پہ جھگڑا، یوں ہی روز ہوتی تھی تکرار ان میں، یوں ہی روز ہوتی تھی، چلتی تھی تلوار ان میں۔ مگر ییٚلہِ پوٚرُکھ، اقرأ باسم ربک الذی خلق، خلق الانسان من علق، اقرأ وربک الاکرم، الذی علم بالقلم، تِمن متعلق کوٚر پتہٕ رب کائناتن بیان، فإن آمنوا بمثل ما آمنتم به فقد اهتدوا۔ کائناتس اندر اصوٗل آمُت بیان کرنہٕ، قیامتس تام قٲیدٕ آمُت بیان کرنہٕ۔ ہیو ایمان والیو، اگر ایمان چھُ اَنُن، تیٚلہِ أنۍزیو تِتھ پٲٹھۍ ایمان، یِتھ پٲٹھۍ مکہ کیو مُسلمانو اوٚنوُ ایمان۔ تیٚلہِ أنۍزیو تِتھ پٲٹھۍ ایمان، یِتھ پٲٹھۍ ایمان اَنن وٲلۍ بنے صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعین۔ تیٚلہِ چھُ یہِ ایمان قابل قبول در دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ ضرورت چھِ اَمِچی، ضرورت چھِ اَمے تعلیٖمہِ ہٕنٛز، ضرورت چھِ اَمے تربیتٕچ۔ اگر نہٕ یہِ تربیت أسۍ کرو پننٮ۪ن اولادن، تیٚلہِ چھُ معاشرٕ تبٲہی کُن گژھان، تیٚلہِ چھُ معاشرٕ بربٲدی کُن گژھان۔ چھا؟ کیٛاہ وَنو معاشرس؟ ییٚتہِ وَنیٛاو اِسلامن، ییٚتہِ وَنیٛاو اَسہِ قرآنن، دپان، "واخفض لهما جناح الذل من الرحمة وقل رب ارحمهما كما ربياني صغيرا۔" ییٚتہِ ونیو قرآنِ مجیدن أکِس نوجوانس، اے نوجوان، ییٚمِس مول موج چھُ عطا کوٚرمُت پروردگارن، تُہۍ تھٲیزیو خیال مےٚ کُن، تُہۍ روٗزیو ہوشیار۔ ییٚمِس مول موج چھُ عطا کوٚرمُت، ییٚمِس مٲلِس ماجہِ اندر اکھ یا دۄشوے وٲتۍ بُجرس اندر، "فلا تقل لهما أف ولا تنهرهما وقل لهما قولا كريما۔" اے مول موج لبن والا، اے مول موج لبن والا، اگر مول موج چھُے بُجرس ووتمُت، رۄب چھُے کران بیان، ییٚتہِ نہٕ یِمن برونٛٹھ کنہِ اُف تہِ آسٮ۪کھ کران، ییٚتہِ نہٕ یِمن برونٛٹھ کنہِ زورٕ کلام کرٮ۪کھ، یۄس تہِ عمل آسٮ۪کھ کران، سٲرٕے عمل کری ضایع پروردگار۔ اگر زورٕ کوٚرُتھ کلام، اگر تکلیف واتنووُتھ پننِس مٲلِس ماجہِ، بلکہِ یِہنٛدِ خٲطرٕ ٲسۍ زِ دعا کران، "رب ارحمهما كما ربياني صغيرا۔" اے پروردگار، یِتھ پٲٹھۍ یِمو اسہِ لۄکچارس اندر رحم کوٚر، یِتھ پٲٹھۍ یِم رحم کرن وٲلۍ بنے، تِتھے پٲٹھۍ بن ژٕ یِمن پٮ۪ٹھ رحم کرن وول۔ مگر افسوس، افسوس چھُ معاشرس اندر، معاشرٕ گِریو یوٗتاہ، معاشرٕ گوٚو تبٲہی اندر یوٗتاہ، معاشرٕ گِریو یوٗتاہ کہِ معاشرس اندر گٔے تِم نوجوان کھڑا، نوجوان گوٚو پننہِ ماجہِ قتل کران، نوجوان بنیو پننہِ ماجہِ ہُنٛد قٲتل۔ ہاے افسوس، چھا بوٗزمُت زانٛہہ؟ چھا بوٗزمُت زانٛہہ کہِ نیٚچوٗ کرِ ماجہِ قتل؟ افسوس، المیہ چھُ یتھ قومس پٮ۪ٹھ، افسوس چھُ قومس پٮ۪ٹھ۔ کس ونو؟ یہِ نوجوان، أمِس چھَنہٕ پَیی یہِ موج چھےٚ کیٛاہ۔ تُہۍ وٕچھِو حظ گۄڈٕ لفظٕے موج چھِ کیٛاہ۔ تُہۍ وٕچھِو گۄڈٕ لفظٕے کیٛاہ چھُ منتخب کوٚرمُت رۄبِ کائناتن۔ تُہۍ وٕچھِو گۄڈٕ لفظ کیٛاہ چھُ انتخاب آمُت کرنہٕ أمِس ماجہِ متعلق۔ سوال آو کرنہٕ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم، "من احق بحسن صحابتی؟" اسہِ ؤنۍ تو حظ، ساروی کھۄتہٕ حسنِ سلوکُک حقدار کُس چھُ یا رسول اللہ صلی اللہ علیہ وسلم؟ قال، بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، "امک۔" فرمووُکھ، "امک"، تُہنٛز موج۔ فرمووُس، "موج چھے ساروی کھۄتہٕ زیادٕ حقدار۔" فرموو، صحابین کوٚر بیٚیہِ سوال، "ثم من یا رسول اللہ صلی اللہ علیہ وسلم؟" اسہِ ؤنۍ تو حظ، امہِ پتہٕ کُس چھُ ساروی کھۄتہٕ حسنِ سلوکُک حقدار دوٚیمِس نمبرس پٮ۪ٹھ؟ فرمووُکھ، "ثم امک"، امہِ پتہٕ چھے بیٚیہِ موج حسنِ سلوکٕچ حقدار۔ امہِ پتہٕ آو وننہٕ، "ثم من؟" امہِ پتہٕ فرمووُکھ بیٚیہِ، "ثم امک"، بیٚیہِ چھے موج حسنِ سلوکُک حقدار۔ ترٛیٚیہِ پھِرِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ساروی کھۄتہٕ حسنِ سلوکُک حقدار سۄ گٔے موج۔ یِہوٚے موج، أمۍ سُنٛدُے قٲتِل بنیٛا وٕنکیٚس نیٚچوٗ؟ أمۍ سٕے کریا یہِ نیٚچوٗ قتل؟ ییٚمِس نیٚچوِس پتہٕ پتہٕ أمِس ماجہِ چھِ زندگی آسان گٔمٕژ ضایع، ییٚمِس پتہٕ پتہٕ پنٕنۍ طمع آسان ختم کٔرمٕتۍ أمۍ ماجہِ، یہِ نہٕ یہِ پنُن سکوٗن راوراوان، یہِ پننٮ۪ن رٲژن ڈاکھ کران، دپان، "میٲنِس بچس گژھِ نہٕ نۄقصان واتُن، میٲنِس بچس گژھِ نہٕ تکلیف واتُن۔" اگر تکلیف اوسُے آسان، نوجوانا، یہِ موج ٲسٕے آسان راتس ہُشارٕے بِہِتھ۔ یہِ موج ٲسٕے آسان راتس ہُشارٕے بِہِتھ۔ یہِ موج ٲس دپان، "مےٚ چھُ نیٚچوٗ بٮ۪مار، مےٚ چھُ اولاد بٮ۪مار"، قرارٕے اوسُس نہٕ یِوان۔ ژٕ چھُکھا وٕنکیٚس أمۍ سٕے ماجہِ گرٛیٖز کران؟ ژٕ چھُکھا وٕنکیٚس أمۍ سٕے ماجہِ روب کران؟ تِمن پرٛژھِو، یِمن نہٕ موج چھِ۔ رب ارحمهما كما ربياني صغيرا۔ رب ارحمهما كما ربياني صغيرا۔ رب ارحمهما كما ربياني صغيرا۔ تِمن پرٛژھِو، یہِ ماجہِ ہٕنٛز قدر، یہِ موج کۭژاہ بٔڑ نعمت چھِ۔ پروردگارا، سانٮ۪ن والدینن کر مغفرت۔ یِم سانیو والدینو اندر گُزریمٕتۍ چھِ، تِمن کر مغفرت۔ یہِ موج نہ چھے نہٕ پتہٕ بنان۔ اگر کائناتس اندر کانٛہہ مخلص چھُ، سۄ چھے موج تہٕ مول۔ اگر کائناتس اندر ژےٚ متعلق کانٛہہ مخلص چون خٲر یژھن وول، کُنہِ لالچہِ ورٲے، سُہ چھُے مول تہٕ موج۔ أمِس مٲلِس تہٕ ماجہِ بن قدر کرن وول۔ أمِس مٲلِس تہٕ ماجہِ کر قدر، أمۍ سٕنٛدۍ کھور چھل۔ أمِس کُن فرمووُے محمد رسول اللہ، فرمووے، اگر اسوٕنۍ دہان أمِس مٲلِس ماجہِ کُن نظر ترٛاوکھ، صدقس اندر لیکھی پروردگار، نیکی لیکھی پروردگار، اجر لیکھی پروردگار۔ اگر اسان اسان أمِس مٲلِس ماجہِ کُن وٕچھکھ، یتنا روبہٕ سان، یتنا موٗڈٕ سان مٲلِس ماجہِ کُن آسکھ وٕچھان، یتنا روب آسکھ کران مٲلِس ماجہِ، یتنا پنٕنۍ عمل ضایع کرکھ، یتنا پنٕنۍ عمل تباہ تہٕ برباد کرکھ۔ مگر یہِ درس، یہِ میلہِ نہٕ فزکس اندر، یہِ میلہِ نہٕ باٹنی اندر، یہِ میلہِ نہٕ بیالجی اندر، یہِ میلہِ نہٕ میڈیکلس تہٕ نان میڈیکلس اندر۔ یہِ سورُے درس میلہِ ہا قرآن مجیدس اندر، یہِ سورُے درس میلہِ ہا اسلامس اندر، یہِ سورُے درس دی ہا درسگاہ، یہِ تارِ ہا فکرِ مٲلۍ سٕنٛز عظمت، یہِ درسگاہ، یہِ قرآن، یہِ تارِ ہا فکرِ أکِس ماجہِ ہٕنٛز عظمت، یہِ قرآن تارِ ہا فکرِ أکِس بیٚنہِ ہٕنٛز عظمت۔ گوٚژھا نوجوان کھڑا گژھُن؟ یہِ گوٚژھا أکِس کورِ ٹُکرٕ کرُن؟ یہِ گوٚژھا گۄڈٕ أکِس کورِ قتل کرُن، تَمہِ پتہٕ ٹُکرٕ کرُن؟ یتھ منع کریاو اسلامن، یتھ منع کریاو محمد رسول اللہ صلی اللہ علیہ وسلم۔ بیان کریاکھ، استوصوا بالنساء خیرا۔ مستوراتن ہٕنٛدِس معاملس اندر کھوٗژزیو پروردگارس، خٲرُک معاملہٕ کٔرزیو یِمن کورٮ۪ن سۭتۍ، کیازِ کورِ مول چھُ محمد رسول اللہ۔ اور مول چھُ وٕنکیٚس یتھ حدس تام گژھان، یہِ چھُ کورِ قتل کران، یہِ چھُ گۄڈٕ کورِ ۂٹۍ چیٖر دِوان، تَمہِ پتہٕ چھُس کھش کران، انا للہ و انا الیہ راجعون۔ کِتھ پٲٹھۍ چھُ أکِس مٲلِس یہِ برداشت گژھان؟ کِتھ پٲٹھۍ چھُ اکھ مول یہِ برداشت ہٮ۪کان کٔرِتھ؟ یہِ چھُ درندٕ، یہِ چھُ تیندوا بنیومُت۔ یہِ سورُے ماحول گژھِ ہا ٹھیٖک، یہِ سورُے معاشرٕ گژھِ ہا ٹھیٖک، بہتریٖن معاشرٕ بنہِ ہا تَمہِ ساتہٕ، ییٚمہِ ساتہٕ قرآن مجیدٕچ تعلیٖم یی ہا دِنہٕ۔ تیٚلہِ گژھِ ہا نہٕ مول، مول وَنہِ ہا نہٕ گورمنٹس، مول کرِ ہا نہٕ گُزٲرِش، دَپہِ ہا، ہے، میون نیٚچوٗ کٔرۍتوہن اریسٹ، میون نیٚچوٗ تھٲیتوہن بنٛد، یہِ چھُ نشہٕ کٔرِتھ یِوان، یہِ چھُ شامس اَسہِ سارنٕے مار پیٖٹ کران۔ چھا کانٛہہ مول وٕنیُک تام یُس دپان یورے میون نیٚچوٗ گژھِ بنٛد گژھُن؟ چھِ حض؟ کانٛہہ چھُنہٕ۔ چھا کانٛہہ بیٚنہِ ہمشیر یۄس دپان میون بوے گژھِ بنٛد گژھُن؟ کٕہٕنۍ چھُنہٕ۔ مگر ہمشیر چھُ وٕنکیٚس گورمنٹس اپیل کران، میون بوے تھٲیتوہن بنٛد، کیازکہِ یہِ چھُ نشہٕ کٔرِتھ یِوان، محلہٕ چھُ پریشان کوٚرمُت۔ امہِ نشہٕ نِش، یِمو ڈرگسو نِش بچنو تیٚلہِ نوجوان، ییٚلہِ یِمن قرآنٕچ تعلیٖم دِیو، ییٚلہِ یِم پرن کل مسکر حرام، ییٚلہِ یِم پرن انما حرم علیکم الخمر والمیسر، ییٚلہِ یِم پرن قرآن مجید، ییٚلہِ یِم پرن دین اسلام۔ لہذا چھُ ساروٕے کھۄتہٕ گۄڈٕ ییٚلہِ اسلامس قدر کرِ انسان، ییٚلہِ اسلام عظیم نعمت زانہِ انسان، تیٚلہِ ہایہِ أمِس بہار پروردگار، تیٚلہِ کرِ أمِس یہِ عظمت عطا پروردگار، تیٚلہِ ہایہِ أمِس یہِ وتھ رب العالمین۔ ییٚلہِ اسلامس نالہٕ متہِ رٹہِ مسلمان، اگر اسلام نِش دوٗر گوٚو، تیٚلہِ چھِ یِہے ذلت و رسوٲیی، تیٚلہِ چھِ یِہے تبٲہی تہٕ بربٲدی۔ یہِ چھِ گۄڈٕنِچ نعمت، یۄس ساروی کھۄتہٕ عظیم نعمت چھِ، سۄ چھِ اسلام۔ دوٚیِم نعمت کٔر بیان وہب بن منبہ رحمۃ اللہ علیہ۔ فرمووُکھ، والثانیۃ نعمۃ العافیۃ التی لا تطیب الحیاۃ الا بہا۔ دوٚیِم نعمت، یۄس ساروی کھۄتہٕ بٔڑ نعمت چھِ نعمژو اندر، سۄ نعمت چھِ عافیتٕچ نعمت۔ کمِچ حض؟ صحتٕچ نعمت۔ سۄ چھِ صحتٕچ نعمت، ییٚمہِ ورٲے نہٕ زندگی مزٕ چھُ۔ اگر نہٕ صحت آسہِ، اگر پتہٕ ستھ سِنۍ آسن برونٛٹھ کنہِ، کٲشِر پٲٹھۍ ونو، وازوان آسہِ، مزٕ چھا لگان کُنہِ؟ ییٚلہِ نہٕ صحت آسن، مزٕ یِوان کُنہِ؟ پتہٕ ٲسۍ تن گاڑٮ۪ن ہٕنٛز گاڑِ، پتہٕ ٲسۍ تن بنگلن ہٕنٛدۍ بنگلہٕ، پتہٕ ٲسۍ تن کرور بوٚد رۄپیہِ، مگر اگر نہٕ صحت، کُنے چھُنہٕ مزٕ لگان، کُنے چھُنہٕ مزٕ یِوان۔ مزٕ چھُ تیٚلہِ، سکوٗن چھُ تیٚلہِ، ییٚلہِ کیٛاہ حض؟ ییٚلہِ صحت آسہِ۔ یہِ صحت چھِ ساروی کھۄتہٕ بٔڑ نعمت۔ اتھ صحتس بٔنِو قدر کرن وٲلۍ۔ یہِ عافیت بخشوٕ پروردگارن، اتھ بٔنِو قدر کرن وٲلۍ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، نعمتان مغبون فیہما کثیر من الناس۔ زٕ نعمژٕ چھو تِم، یِمن نعمتن متعلق اکثر لُکھ چھِ گاٹس اندر روزان، تِمن چھُنہٕ تگان تِمن ہُنٛد فٲیدَے تُلُن۔ تِم زٕ نعمژٕ چھِ الصحۃ والفراغ۔ اکھ گٔے صحت، بیٚیہِ گوٚو وقت۔ اکھ گوٚو صحت، بیٚیہِ گوٚو وقت۔ نہ چھِ صحتس تگان انسانس قدر کرٕنۍ، نہ چھِ وقتس تگان قدر کرٕنۍ۔ بیان کریاو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمایکھ، اے نوجوان، اغتنم خمسا قبل خمس، پانٛژھ چیٖز زٲنۍزِ پانٛژو چیٖزو برونٛٹھ غنیمت۔ پانٛژھ چیٖز زٲنۍزِ پانٛژو چیٖزو برونٛٹھ غنیمت۔ شبابک قبل ہرمک، پنٕنۍ جوٲنی زٲنۍزِ غنیمت بُجرٕ برونٛٹھ۔ کیازِ کہِ یہِ کینٛژھا جوٲنی اندر ہٮ۪ککھ کٔرِتھ، تہِ ہٮ۪ککھ نہٕ پتہٕ بُجرس اندر کٔرِتھ۔ یوٗتاہ علم جوٲنی اندر ہٮ۪ککھ حٲصِل کٔرِتھ، ییٖژاہ عبادت جوٲنی اندر ہٮ۪ککھ کٔرِتھ، تیٖژاہ عبادت ہٮ۪ککھ نہٕ بُجرس اندر کٔرِتھ در دربارِ حضرت اللہ۔ پنٕنۍ زندگی زٲنۍزِ غنیمت موتہٕ برونٛٹھ، پنُن صحت زٲنۍزِ غنیمت بٮ۪مار گژھنہٕ برونٛٹھ۔ کیازِ ییٚلہِ صحت آسی، أتھۍ اندر بٔنۍزِ عبادت کرن وول، أتھۍ اندر بٔنۍزِ رۄبس فرما بردٲری کرن وول، أتھۍ اندر بٔنۍزِ اطاعت کرن وول، أتھۍ اندر بٔنۍزِ اتباع کرن وول، أتھۍ اندر بٔنۍزِ نماز پرن وول، أتھۍ اندر بٔنۍزِ قیام اللیل کرن وول۔ کیازِ کہِ ییٚلہِ بُجر یی، پتہٕ دپہِ ہا، ہاے پانا، بہٕ نیرٕ ہا گرِ پٮ۪ٹھ مسجد، مگر صحت چھُنہٕ دِوان اجازت۔ صحت چھُنہٕ دِوان اجازت۔ پتہٕ چھُ انسان دپان، بہٕ پرٕ ہا تراویح، بہٕ کرٕ ہا قیام اللیل، مگر مولوی صٲب، کوٚٹھۍ چھِم نہٕ دِوان اجازت، کوٚٹھۍ چھِم نہٕ اجازت دِوان۔ مولوی صٲب، بہٕ تہِ پرٕ ہا قرآن، مگر ییٚلہِ تھوڑا چھُس پران، اتہِ چھُم أچھن اوٚش یِوان، اتہِ چھُم دُگوش گژھان۔ وصحتک قبل سقمک، پنُن صحت زٲنۍزِ غنیمت بٮ۪مار گژھنہٕ برونٛٹھ۔ اکھ زٲنۍزِ یِم غنیمت، بیٚیہِ کوٚرُے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ییٚلہِ وۄنۍ محشر گژھِ برپا، ییٚلہِ محشرُک میدان یی، اے نوجوان، اے مسلمان، توٚتام ہیٚککھ نہٕ قدم ڈٲلِتھ در دربارِ حضرت اللہ، یوٚتام نہٕ پانٛژن چیٖزن متعلق سوال کری پروردگار۔ کٔژن چیٖزن متعلق؟ ییٚتہِ چھُ ایگزام آسان دُنیاہس اندر، اَسہِ چھا پیپر یِوان گۄڈَے دِنہٕ؟ مگر ٲخرتُک پیپر کوٚرُکھ گۄڈَے ایکسپوز محمد رسول اللہ۔ فرمووُکھ، پانٛژھ سوال آسنو، پانٛژن سوالن خٲطرٕ کٔرۍزیو تیٲری۔ یِمن پانٛژن سوالن ژھٲنٛڈزیو جواب پننہِ زندگی اندرٕے۔ گۄڈٕنیُکُے سوال آسہِ، عن عمرہ فیما افناہ۔ زندگی متعلق کرِ سوال پروردگار، اے میانہِ بندٕ، مےٚ زندگی کٔر مےٚ عطا، کتھ اندر کٔرٕتھ فنا؟ ژےٚ مےٚ 30 ؤری دِتی، ژےٚ مےٚ 40 ؤری دِتی، ژےٚ مےٚ 50 ؤری دِتی، ژےٚ مےٚ 60 ؤری دِتی، کتھ اندر کٔرِتھ صرف؟ کتھ اندر کٔرِتھ فرق؟ کتھ اندر کٔرِتھ صرف؟ کتھ اندر کٔرِتھ فنا؟ اتھ متعلق کرِ سوال ذات ذوالجلال حضرت اللہ۔ سون جواب کیٛاہ آسہِ؟ اَسہِ دی پنٕنۍ زندگی وٕنی جواب۔ دی نا؟ اَسہِ دی جواب وٕنی۔ أسۍ اگر پننِس ضمیٖرس پرٛژھو، اَسہِ یی جواب، اَسہِ کیٛاہ چھُ کوٚرمُت؟ اتھ سوالس کیٛاہ جواب دِمو أسۍ پیش پروردگار؟ دوٚیِم سوال کوٚر بیان محمد رسول اللہ۔ فرمووُکھ، وعن شبابہ فیما ابلاہ۔ جوانی متعلق کر سوال پروردگار، اے میانہِ بندٕ، مےٚ جوانی کٔر مےٚ عطا، کتھ اندر بنیوکھ سۄ جوانی خرٕچ کرن وول؟ ژٕ اوسکھا پھیرنس اندر پنٕنۍ جوانی تباہ کران؟ ژٕ اوسکھا گپ شپس اندر، ژٕ اوسکھا پنُن وقت ضایع کران؟ ژٕ اوسکھا پنٕنۍ جوانی فضول کامٮ۪ن اندر کران ضایع؟ ژٕ اوسکھا تِمن نوجوانن سۭتۍ پنٕنۍ زندگی ضایع کران، پنٕنۍ جوانی ضایع کران؟ ولہٕ ہور گژھو، یور گژھو، مگر دیٖنٕچ ٲس نہٕ کانٛہہ فکرا۔ مگر قیامتس متعلق کوٚر بیان رۄبِ کائناتن، یوم یعض الظالم علی یدیہ یقول یا لیتنی اتخذت مع الرسول سبیلا۔ قیامتٕکۍ دۄہ آسن یِم ظٲلِم اتھٕ ژاپان، امہِ پتہٕ آسن کرٛٮ۪کہٕ دِوان، ہاے افسوس، اسہِ کیازِ بنوو فلٲنۍ دوست، اسہِ کیازِ بنایو نہٕ پنُن دوست محمد رسول اللہ۔ یا ویلتی لیتنی لم اتخذ فلانا خلیلا۔ کرٛٮ۪کہٕ آسہِ دِوان نوجوان محشر کِس میدانس اندر، اتھٕ ژاپان ژاپان، ہاے پانو کیٛاہ گوٚوُے، کیٛازِ بنووُتھ فلٲنۍ دوست، کیٛازِ بنووُتھ فستٲنۍ یار، ییٚمۍ ژٕ نٮ۪مازِ نِش ڈولُکھ، ییٚمۍ ژٕ نٮ۪مازِ نِش تھووُکھ دوٗر، ییٚمۍ ژٕ دیٖنہٕ نِش تھووُکھ دوٗر، ییٚمۍ ژٕ اسلام نِش تھووُکھ دوٗر۔ کیٛازِ بنایتھ سُہ دوست؟ کیٛازِ بنووُتھ سُہ یار؟ مولوی صٲب چھُ یی ژےٚ تہٕ مےٚ کران بیان، دپان چھُ، جوانا وارٕ أچھ مٕژراو، ژےٚ تس تھاو ٲخری منزل، ژےٚ نِش توحیٖد سُنت آو، ژےٚ تس تھاو ٲخری منزل۔ بیٚیہِ مرُن زیُن۔ مٲلِکس تامتھ خبر چھا واتہِ کر آلو۔ کیٛاہ پتہ کر واتہِ آلو؟ چھا خبر کٲنٛسہِ؟ مولوی صٲب دپان، مرُن زیُن مٲلِکس تامتھ خبر چھا واتہِ کر آلو۔ سُلہِ زادے سفر سۄمبراو، ژےٚ تھاو ٲخری منزل۔ مگر اتھ جوٲنی کر قدر، امہِ جوٲنی ہُنٛد سبق پاو یاد۔ سُہ سبق کیٛاہ چھُے؟ ژٕ تُل رٔچھِ رٔچھۍ محمد مصطفیٰ سٕنٛدِ پاک دیٖنُک ژونٛگ۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تھاو ٲخری منزل۔ یہِ گٹہٕ زول عالمُک ژٔلراو، ژےٚ تھاو ٲخری منزل۔ گوٚو، اتھ چھِ قدر کرٕنۍ۔ یُس عافیت، یُس صحت، یُس جوٲنی، یۄس زندگی کٔر عطا پروردگارن، یہِ چھِ ساروی کھۄتہٕ عظیٖم نعمت ییٚلہِ عافیت آسہِ، ییٚلہِ صحت آسہِ۔ اتھ صحتس گٔژھۍ أسۍ بنٕنۍ قدر کرن وٲلۍ۔ یۄس ٲخری نعمت کٔرٕکھ بیان، والثالثة نعمة الغنى التي لا يتم العيش إلا بها۔ زٕ چیٖز کٔرۍ علماء کرامو بیان۔ وہب بن منبہ رحمۃ اللہ علیہ فرماوان، نفع بخش مال چھُ ساروی کھۄتہٕ عظیٖم نعمت۔ اور امام طبری رحمۃ اللہ علیہ فرماوان، صالح اولاد چھُ ساروی کھۄتہٕ عظیٖم نعمت۔ سُہ اولاد یُس اولاد مٲلِس ماجہِ جنتس تام واتنایہِ، سُہ مال یُس مال أکِس شخصس، أکِس مٲلِس ماجہِ، أکِس شخصس جنتس تام واتنایہِ۔ اللہ تعالیٰ ہس منٛگو رب العالمین اسہِ دِ یِمن نعمژن قدر کرنُک توفیق۔ اللہ تعالیٰ کٔرِن سانٮ۪ن گۄنہن مغفرت، سانٮ۪ن عیبن پردٕ پوشی، سانٮ۪ن بیمارن شفا، یِم ہسپتالن اندر بیمار تِمن شفا، یِم سانٮ۪ن گرِکٮ۪ن اندر بیمار تِمن شفا، یِمو سوالِ دعا کوٚرمُت تِہِنٛد دعا کر قبول۔ پروردگارا، یِم سانٮ۪ن والدینن اندر گُزریمٕتۍ تِمن کر مغفرت، لرِ لرِ کرُکھ جنت الفردوس عطا، قبرِ ہٕنٛدِ عذاب نِش دِکھ نجات، جہنم کہِ عذاب نِش دِکھ نجات، یِم سہو خطا چھِ گٔمٕتۍ تِم کرُکھ معاف۔ یِم سانٮ۪ن والدینن اندر زِندٕ تِم تھاوُکھ صحیح سلامت، تِہنٛدٮ۪ن مرضن سوز شفا، أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یِم سانٮ۪ن گرِکٮ۪ن اندر، یتھ مسجدِ اندر، ہیٚرٕ بۄن، مردن اندر، مستوراتن اندر، یتھ علاقس اندر یُس تہِ بیمار، رب العالمین شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ ییٚتہِ کٮ۪ن یِمن بُزرگن کر حفاظت، نوجوانن کر حفاظت۔ پروردگارا، یُس روز بروز فتنہٕ چھِ یتھ دُنیاہس اندر یِوان، سٲنِس معاشرس اندر یِوان، ییٚمہِ فتنہٕ سۭتۍ سٲنِس جسمس چھُ نۄقصان واتان، سٲنِس ایٖمانس چھُ نۄقصان واتان۔ پروردگارا، تِمو فتنو نِش دِ نجات، تِمو فتنو نِش بچاو أسۍ۔ آمین یا رب العالمین۔ أکۍ چھُ والدینن ہٕنٛدِ خٲطرٕ دعا خٲطرٕ گُزٲرِش کٔرمٕژ، اللہ تعالیٰ کٔرِنکھ تِمن، اگر زِندٕ چھِکھ صحیح سلامت تھٲینکھ، اگر انتقال چھُکھ کوٚرمُت مغفرت کٔرِنکھ رب العالمین۔ نوجوان عبدالقدیر بٹ صٲب، یِمن چھُ ہارٹ اٹیک گوٚمُت، اچانک انتقال گٔمٕتۍ کران، پروردگارا مغفرت کرُس، لرِ لرِ کرُس جنت الفردوس عطا، قبرِ ہٕنٛدِ عذاب نِش دِس نجات، جہنم کہِ عذاب نِش دِس نجات۔ بیٚیہِ چھُ عبدالمجید شیخ صٲب، یِمن تہِ چھُ ہارٹ اٹیک گوٚمُت، یِہُنٛد تہِ موت تہِ واقعہ گوٚمُت، اللہ تعالیٰ کٔرنکھ مغفرت، لرِ لرِ کٔرنکھ جنت الفردوس عطا، قبرِ ہٕنٛدِ عذاب نِش دِنکھ نجات، جہنم کہِ عذاب نِش دِنکھ نجات۔ یِم تہِ اموات گُزریمٕتۍ، یِمو تہِ سوالِ دعا کوٚرمُت، رب العالمین سارنٕے ہٕنٛدۍ دعا کر قبول، سارنٕے ہٕنٛدۍ ہم تہٕ غم کر دوٗر، اَسہِ کر پننہِ ڈیرٕ سیر، اَسہِ مہ تھاو کٲنٛسہِ محتاج۔ وٕنکیٚس چھُ افطارنُک ٹایم، پروردگارا منٛگان چھِ چانہِ دربار، رۄبا، وٕنکیٚس چھُکھ ژٕ واریاہن مغفرتٕچ بشارت بوزناوان، بوزناوکھ نا یتھ جماعتس تہِ مغفرتٕچ بشارت، کرکھ نا اسہِ تہِ از جہنم نِش آزاد، رۄبا بوزناوکھ نا اسہِ تہِ بشارت جہنم نِش آزٲدی ہٕنٛز، پروردگارا کرکھ نا اسہِ پٮ۪ٹھ تہِ جنت وٲجب، سانٮ۪ن والدینن پٮ۪ٹھ کرکھ جنت وٲجب، سانٮ۪ن والدینن ہٕنٛز گردن کرکھ آزاد از نارِ جہنم، سانٮ۪ن یِم سٲنۍ برادر، سانہِ ہمشیر، سٲنۍ رشتہٕ دار، سٲنۍ احباب و اقارب، یِم نظرن تل، یِم نہٕ نظرن تل، سارنٕے ہٕنٛز گردن کر از آزاد از نارِ جہنم، سارنٕے کر مغفرت، ییٚتہِ نیرنہٕ برونٛٹھٕے کر اسہِ مغفرت۔ آمین یا رب العالمین۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله.